حضرت امام حسن عسکریس تام چھُ یِہُنٛد ہر کانٛہہ شام، شامِ غریب۔ ییٚلہِ أسۍ بَٹَس وٕچھان چھِ، اَتھ چھُنہٕ سَرٕے۔ أسۍ چھِ دِلچو چشمو وٕچھان، اَکھ مستوٗر چھِ اَتھ بدنَس نِش کمر خمیٖدٕ گٔمٕژ۔ یہِ چھُ اَتھ بدنَس پٮ۪ٹھ لیل کران، یا حسین، یا حسین کران۔ مگر جواب کُس دِیَس؟ ستاوان حسین۔ أمِس ما چھُ سَرٕے دِیَس جواب، أمِس ما چھُ سَر؟ وۄنۍ کرو أسۍ عزادار امام حسین عرض، یا حسین، یہِ چھِ موج آمٕژ قبرِ۔ موج چھے قبرِ آمٕژ۔ أمِس تہِ کر جواب، أمِس گژھِ تسلی۔ جواب کیٛاہ وَنہِ مولا سون؟ اے میانہِ دوستہٕ، بہٕ دِمہٕ جواب، مگر میون سر چھُ وٕنکیٚس ہولی سٕنٛدِس تنوٗرس منٛز۔ میانہِ عزادار، بہٕ دِمہٕ جواب، مگر ژٕ چھُکھ نا زانان میون سر کتٮ۪تھ چھُ وٕنکیٚنس؟ وۄنۍ دِیَس میون بوے حضرت عباس جواب۔ سُہ چھُ فرات کِس بٔنِس پٮ۪ٹھ ڈولان۔ وۄنۍ دِیَس میون اکبر جواب۔ تٔمِس چھُ دِلس نٲزٕر پارٕ پارٕ کٔرِتھ۔ یا فاطمہ زہرا، چٲنۍ مظلومی قربان۔ ییٚمہِ ساتہٕ حضرت ہاجرہ امام حسینن نٲنۍ، ییٚمہِ ساتہٕ حضرت اسماعیلس ترٛیش لٔج، وٕچھ لۄکُٹ بچہٕ اوس نا، تیٖژ گٔیہِ بیتاب، تیٖژ گٔیہِ بیتاب حضرت ہاجرہ، ستھ پھیرٕ کٔرِتھ صفا پٮ۪ٹھٕ مروہس تانٮ۪تھ، بہٕ چاوَن پنُن فرزند اکھ ترٛیشہِ دام۔ تیٖژ گٔیہِ پریشان۔ یہِ چھِ حضرت حسینس نٲنۍ، حضرت حسینس نٲنۍ۔ سُہ بنیو پتہٕ، حاجن چھُ پٮ۪وان سعی کرُن صفا پٮ۪ٹھٕ مروہس تانٮ۪تھ۔ مگر دوستو، آز چھِ سۄ راتھ، ییٚمہِ دۄہ، ییٚمہِ شبہٕ کربلہٕچ أمِس ہاجرہ فاطمہ زہرا چھُ یہِ سعی کرُن، سعی کرُن۔ مگر أمۍ سُنٛد سعی کیٛاہ چھُ؟ ہُتہِ اوس أمۍ سٕنٛدِ نانہِ حضرت ہاجرس اکھ اسماعیل، اکھ اسماعیل، ییٚمِس ترٛیش ٲس نِشمٕژ۔ ییٚتہِ چھِ فاطمہ زہراہس کۭتیاہ اسماعیل ترٛیش۔ اکھ اسماعیل چھُس برونٛہہ کَنہِ جمع گٔژھِتھ۔ ترٛیشہِ ہُنٛد، ترٛیشہِ ہُنٛد۔ بیٛاکھ اسماعیل چھُس لبہِ فراتس ترٛیشہِ ہُنٛد۔ وۄنۍ چھِ حضرت زہراہس تہِ ییٚمہِ شبہٕ یِہوٚے سعی کرُن، یِہوٚے سعی چھُس کرُن کربلُک صفا تہٕ مروہ۔ اکھ سعی چھُس کرُن پننِس فرزندس امام حسینس اتھ بدنس، بدنس۔ بیٛاکھ سعی چھُس کرُن حضرت زینبس چھَس کران ہمپٲیی، سۄ گژھِ نا پریشان۔ بیٛاکھ سعی کیٛاہ چھُس کران؟ حضرت سکینہ چھَس ژھانٛڈٕنۍ، سۄ کوٚت گٔیَم؟ بیٚیہِ چھُس واتان ہوٗنۍ سٕنٛدِس تنوٗرس منٛز۔ تَتہِ چھَس نظر دِنۍ، میون فرزند کیٛاہ چھُ کران؟ اے خۄداے، یَتھ اُمتس، یَتھ اُمتس بخشا پروردگارا۔ کیٛاہ جواب دِیہِ اُمت روزِ محشر رسول خدایس؟ کیٛاہ جواب دِیہِ؟ یا یِم مُسلمان، یِم مُسلمان یزیدس وٕنکیٚنس جنتٕچ سرٹیفکیٹ دِوان چھِ، أسۍ چھِس دِوان سرٹیفکیٹ، أمۍ چھُ اہلِ بیتن عاشورہ کوٚرمُت۔ افسوس، ہے افسوس۔ یا حسین سلام چانہِ مظلومی پٮ۪ٹھ۔ حضرت زہرا چھِ وۄنۍ أمِس بدنس پٮ۪ٹھ، وۄنۍ چھَس بہٕ بیٛاکھ واتان ہُلی سٕنٛدِس تنوٗرس منٛز۔ وۄنۍ ووٚنہس حضرت سلام کرو اتھ بدنس۔ دوٚپُس، یا حسین، سلام ٲسِنَے چٲنِس اتھ بدنس، یتھ عصرِ عاشورے آو سر جُدا کرنہٕ۔ سلام تتھ بدنس، یُس تھدِس ناتھس سلام کرنہٕ۔ سلام تتھ بدنس، یتھ آسمان کیو فرشتو ووٚتھ۔ سلام تتھ بدنس، ییٚمیُک خوٗن کوترو پننٮ۪ن پرن موٚتھ۔ بس أتی درٛاو مَتھس یہِ، وٕنکیٚنس تُہۍ چھِو تٔکۍمٕتۍ۔ ییٚمہِ ساتہٕ حضرت زینبن وُچھ، وۄنۍ چھُ میون بوے قتل گژھان، أمِس چھُ شُمرِ ملعوٗن سوار گوٚمُت سیٖنَس پٮ۪ٹھ۔ ییٚلہِ درٛایہِ، دوٚپُس، اے اُمہِ سعدہ، اَنَا فیکم مسلم، تۄہہِ منٛز چھُنہ کانٛہہ مُسلمان؟ اے فرزند رسول، یا پانہٕ تہٕ تُہۍ ٲسِو تماشہٕ وٕچھان۔ پتہٕ کیٛاہ کوٚر؟ پتہٕ وٲژ اتھ أمۍ سٕنٛدِس بدنس پٮ۪ٹھ۔ مدیٖنہٕ کُن کوٚرُن پنُن چہرٕ مُبارک۔ السلام علیک یا جدہ یا رسول اللہ۔ وا محمد، صلی علیک ملائکۃ السماء۔ خداے سٕنٛدٮ۪ن فرشتن ہٕنٛز ٲسِنَے سلام تہٕ صلوات۔ ھذا حسین بالآراء۔ یہِ چھُ چون دِلبر حسین، یتھ میدانس پٮ۪ٹھ پیوٚمُت یا جدہ۔ ومرملا بدماء۔ أمِس چھُ اَسہِ کوٚرمُت سرٛان پننہِ خوٗنہٕ سۭتۍ یا جدہ۔ ومقطع الاعضاء، أمِس چھِ اَسہِ پَن پَن جُدا کٔرمٕتۍ یا جدہ۔ امام حسینس نِش وٲژ، یِم فریاد بوٗزِو وُنہِ اکثرس تھٲوِو سلامت۔ کم فریاد ٲسۍ دِوان گرا بٔڈِ بابس، گرا بابس، مگر گرا امام حسینس بٲیِس کیٛاہ وَنان؟ ووٚن سۭتی۔ مےٚ چھےٚ نہ پتہ، مےٚ چھُنہ میون صبر۔